اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ڈیئر سٹوڈنٹس۔ کلاس 12تھ، سبجیکٹ چھُ کمپیوٹر ساینس۔ أزیُک سون ٹاپک چھُ کنسٹرکٹر، اَمِکۍ سپیشل کریکٹرسٹکس تہٕ ڈِکلیریشن تہٕ ڈیفِنِشن۔ گوٚو کہِ أسۍ کِتھ کٔنٮ۪تھ چھِ کنسٹرکٹر ڈِکلیئر کران تہٕ بیٚیہِ ڈِفاین کران۔ ڈیئر سٹوڈنٹس، پریویس لیکچرن منٛز وٕچھِو تۄہہِ کہِ أسۍ چھِ کلاس بناوان۔ کلاسس منٛز کیٛاہ چھُ آسان؟ کلاسس منٛز چھِ ڈیٹا ممبٲرٕس آسان، بیٚیہِ چھِ آسان ممبر فنکشنز۔ گوٚو کہِ فنکشنز یِم کلاسس اندر آسان چھِ، تِمنے چھِ وَنان ممبر فنکشنز۔ پتہٕ چھِ أسۍ یِم ڈیٹا ممبٲرٕس ایکسیس کرنہٕ خٲطرٕ، یعنی کہِ یِمن ڈیٹا ممبرن ویلیو دِنہٕ خٲطرٕ، أسۍ چھِ کران اوبجیکٹ ییٚمہِ کلاسُک کریٹ۔ سپوز اگر اَسہِ کلاس ٹیسٹ اوس بنومُت، أسۍ بناوان چھِ اَتہِ ییٚمہِ کلاس ٹیسٹُک کیٛاہ؟ اوبجیکٹ۔ پتہٕ چھِ أسۍ ڈاٹ آپریٹر سۭتۍ أسۍ یِمن ڈیٹا ممبرن منٛز ویلیوز دِوان۔ ڈیئر سٹوڈنٹس، یِژ پٲرۍ تہِ أسۍ اوبجیکٹ بناوان چھِ، اوبجیکٹ کریٹ کران چھِ، میموری چھُ ایلوکیٹ گژھان۔ گوٚو کہِ ییٚمہِ وقتہٕ أسۍ اوبجیکٹ کریٹ کران چھِ، تَمے وقتہٕ چھُ میموری یُس چھُ ایلوکیٹ گژھان۔ گوٚو اگر data member, depending on the data members، کۭتیاہ ڈیٹا ممبر چھِ تہٕ بیٚیہِ ٹایپ آف ڈیٹا ممبٲرٕس، یِم کَمہِ ٹایپٕکۍ چھِ، اِنٹ ٹایپ چھا، فلوٹ ٹایپ چھا، ڈبل چھا۔ ڈیئر سٹوڈنٹس، اگر ڈیٹا ممبر اکھ آسہِ، گوٚو اکھ بلاک آف میموری گژھِ ایلوکیٹ۔ گوٚو کہِ وَننُک مقصد چھُ یہِ، أسۍ ٲسۍ کلاس بناوان، کلاسس منٛز ٲسۍ ڈیٹا ممبٲرٕس آسان، یِمن ڈیٹا ممبرن منٛز ویلیو دِنہٕ خٲطرٕ، یہِ ایکسیس کرنہٕ خٲطرٕ یہِ ڈیٹا ممبر، یعنی کہِ اَتھ منٛز ویلیو دِنہٕ خٲطرٕ أسۍ کیٛاہ ٲسۍ کران؟ أسۍ ٲسۍ ڈاٹ آپریٹر یوٗز کران۔ آز وٕچھو أسۍ یہِ کانٛہہ طریٖقہ چھا اَسہِ نِش کہِ اَسہِ پیٚیہِ ہے نہٕ یہِ ڈاٹ آپریٹر استعمال کَرُن کینٛہہ۔ یُتھُے أسۍ یہِ اوبجیکٹ کریٹ کَرہون، ایٹ the same time گژھِ اَتھ ڈیٹا ممبرَس منٛز ویلیو آٹومیٹِکلی پانَے۔ ڈیئر سٹوڈنٹس، اَسہِ نِش چھُ اَکھ طریٖقہٕ اَکھ، سُہ چھُ یہِ، أسۍ چھِ کَران کنسٹرکٹر یوٗز۔ گوٚو کنسٹرکٹر کیٛاہ گوٚو؟ A constructor is a special member function which enables an object to initialize itself at the time of its creation. This is known as automatic initialization of object. گوٚو مےٚ سمجھو کہِ کنسٹرکٹر کیٛاہ چھُ؟ یہِ چھُ اَکھ سپیشل ممبر فنکشن۔ گوٚو یہِ چھُ فنکشن۔ سپیشل کیٛازِ چھُ؟ یہِ وَنہٕ بہٕ بٕتھِ تۄہہِ، یہِ سپیشل کیٛازِ چھُ اَتھ ناو سپیشل ممبر فنکشن۔ یہِ چھُ کران کٲم، یُتھُے اوبجیکٹ أسۍ کریٹ کرون اَمہِ کلاسُک، ایٹ the same time چھُ اَتھ ڈیٹا ممبرَس منٛز ویلیو گژھان، أسۍ چھِ ہٮ۪کان یہِ ڈیٹا ممبر ایکسیس کٔرِتھ۔ ڈیئر سٹوڈنٹس، وۄنۍ وٕچھو یہِ کیٛاہ چھُ special member function. It is special member function because its name is same as the class name in which it is declared. یہِ چھُ تَوَے سپیشل ممبر فنکشن، کیٛازِکہِ اَمیُک ناو چھُ برابر تی آسان، یہِ کلاسس ناو آسہِ، یَتھ کلاسس منٛز یہِ ڈِکلیئر آسہِ گوٚمُت۔ گوٚو کہِ اَسہِ اگر کلاس بنوو ٹیسٹ، أتھۍ کلاسس منٛز اگر أسۍ کنسٹرکٹر ڈِکلیئر کران چھِ، گوٚو اَمہِ کنسٹرکٹرُک ناو تہِ آسہِ ٹیسٹ۔ وَننُک مقصد چھُ کنسٹرکٹرُک نیم چھُ سیم آسان as the class name in which it is declared. اَمِکۍ سپیشل کریکٹرسٹکس کیٛاہ چھِ؟ ڈیئر سٹوڈنٹس، گۄڈٕنیُک سپیشل کریکٹرسٹک چھُ کہِ اَمیُک، it is invoked automatically when an object of its class is created. گوٚو کہِ یَتھ کلاسس منٛز کنسٹرکٹر اَسہِ ڈِکلیئر کوٚر، یِژ پٲرۍ أسۍ اَمہِ کلاسُک اوبجیکٹ کریٹ کران چھِ، یہِ چھُ آٹومیٹِکلی گژھان کیٛاہ؟ اِنووک، کال گژھان۔ گوٚو یہِ کنسٹرکٹر چھُ آٹومیٹِکلی کال گژھان، یہِ کیٛاہ اَتھ منٛز باڈی آسہِ، سُہ چھُ ایگزِکیوٗٹ گژھان۔ دوٚیِم اَکھ سپیشل کریکٹرسٹک چھُ اَمیُک، یہِ گژھِ ڈِکلیئر کَرُن پبلِک سیکشنَس منٛز۔ ڈیئر سٹوڈنٹس، پبلِک سیکشنس منٛز ڈِکلیئر کرنُک مطلب کیٛاہ چھُ؟ کلاس چھُ أسۍ بناوان، کلاسس منٛز چھُ ہٮ۪کان ٲسِتھ پبلِک سیکشن، پرٛایویٹ سیکشن تہٕ پروٹیکٹڈ سیکشن، یعنی کہِ ڈیٹا ممبٲرس ہٮ۪کان چھِ پبلِک تہِ ٲسِتھ، پرٛایویٹ تہِ ٲسِتھ، پروٹیکٹڈ تہِ ٲسِتھ۔ یہِ وٕچھِو تۄہہِ پرٛیٖویس لیکچرن منٛز۔ مگر ییٚلہِ أسۍ یہِ کنسٹرکٹر ڈِکلیئر کران چھُ، یہِ چھِ أسۍ کران پبلِک سیکشنس منٛز ڈِکلیئر۔ ترٛیٚیِم چھُ اَمیُک سپیشل کیریکٹرسٹِک یہِ کہِ it does not have a return type, not even void. تۄہہِ وٕچھِو، گۄڈٕنیتھٕے ووٚن مےٚ کہِ یہِ چھُ سپیشل ممبر فنکشن۔ سپیشل ووٚن مےٚ کہِ یہِ چھُ تَوَے سپیشل کیٛازِ اَمیُک ناو چھُ آسان same as the class name. پَتہٕ وٕچھو، فنکشن چھُ تۄہہِ پَتہٕے، فنکشنَس اگر أسۍ وٕچھو سِنٹیکٕس کیٛاہ چھُ، تَتھ چھُ آسان return type, function name, argument تہٕ پَتہٕ گٔے باڈی۔ مگر یَتَتھ چھُ یہِ وَنان it does not have return type، اَتھ چھُنہٕ رِٹٲرٕن ٹایپ کینٛہہ۔ وارٕ تھٲیزیو یاد، یہِ تہِ چھُ فنکشنٕے۔ بہٕ چھُس وَنان یہِ ہسا چھُ سپیشل ممبر فنکشن۔ ہورٕ چھِ أسۍ وٕچھان، اگر فنکشنُک سِنٹیکٕس أسۍ وٕچھان چھُ، return type, function name, argument list تہٕ باڈی۔ مگر چوٗنٛکہِ یَتھ منٛز چھُنہٕ رِٹٲرٕن ٹایپ آسان کِہیٖنۍ، not even void، void تہِ چھُنہٕ آسان کِہیٖنۍ۔ مےٚ ووٚن تۄہہِ اوترٕ کہِ رِٹٲرٕن ٹایپ چھُ ہٮ۪کان ٲسِتھ اِنٹ، کیر، فلوٹ، ڈبل یا وایِڈ۔ وایِڈ گوٚو ییٚلہِ نہٕ کِہیٖنۍ کَرِ رِٹٲرٕن۔ رِٹٲرٕن ٹایپ گوٚو کَمہِ ٹایپُک ڈیٹا کَرِ رِٹٲرٕن۔ اچھا، ژوٗرِم کیریکٹرسٹِک چھُ اَمیُک، it cannot be inherited through a derived class. Can call a base class constructor. گوٚو کہِ تۄہہِ وٕچھِو پرٛیٖویس لیکچرن منٛز کہِ ڈِرایوڈ کلاس چھُ اِنہیرِٹ کران بیس کلاس پٮ۪ٹھ پراپرٹیٖز، مگر چوٗنٛکہِ یہِ چھُنہٕ ہٮ۪کان اِنہیرِٹ گٔژھِتھ بیس کلاس پٮ۪ٹھ ڈِرایوڈ کلاسس کِہیٖنۍ۔ ہاں، کال ہیٚکہِ کٔرِتھ۔ پوٗنٛژِم سپیشل کیریکٹرسٹِک چھُ they can also have default arguments. Dear students, یہِ تھٲیِو تُہۍ یادٕے یوت کہِ اَتھ ہٮ۪کن ٲسِتھ ڈِفالٹ آرگوٗمٮ۪نٛٹٕس تہِ۔ ڈِفالٹ آرگوٗمٮ۪نٛٹٕس گوٚو کیٛاہ؟ اِنشاء اللہ نیکسٹ لیکچرس منٛز پَرو أسۍ، تہٕ یہِ ہسا یہِ تِژھ پٲٹھۍ یی تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ ڈِفالٹ آرگوٗمٮ۪نٛٹ گوٚو کیٛاہ۔ وۄنۍ وٕچھو أسۍ کہِ ڈِکلیئر تہٕ ڈِفاین، یعنی کہِ ڈِکلیریشن اینڈ ڈیفِنِشن، أسۍ کِتھ کٔنۍ چھِ کنسٹرکٹر ڈِکلیئر کران تہٕ پَتہٕ کِتھ کٔنۍ چھِ یہِ ڈِفاین کران۔ ڈِیر سٹوٗڈنٛٹس، ییٚتٮ۪ن چھُ ایٚگزامپل اکھ، تُہۍ تھٲیِو وارٕ توجہ یوکُن۔ مےٚ بنوو کلاس ٹیسٹ۔ أسۍ ٲسۍ کران کٲم، پَتہٕ یِژ پٲرۍ أسۍ ییٚمہِ کلاسُک اوبجیکٹ کرٛیٹ ٲسۍ کران، پَتہٕ ٲسۍ أسۍ ڈاٹ آپریٹر استعمال کران ڈیٹا ممبر ایٚکسیس کرنہٕ خٲطرٕ۔ یہِ وٕچھ تۄہہِ پرٛیٖویس لیکچرن منٛز۔ مگر چوٗنٛکہِ کنسٹرکٹر ییٚلہِ چھُ، مےٚ ووٚن تۄہہِ کہِ کنسٹرکٹر چھُ، اکھ چھُ یہِ ڈِکلیئر گژھان کَتھ منٛز؟ پبلِک سیکشنس منٛز۔ تُہۍ وٕچھِو، کلاس بنوو مےٚ ٹیسٹ، ییٚکیٛاہ چھُ پبلِک سیکشنس منٛز کنسٹرکٹر مےٚ ڈِکلیئر کوٚرمُت، مگر پبلِک سیکشنس منٛز۔ وارٕ تُہۍ یاد، اَتھ منٛز ڈیٹا ممبر اِنٹ ایکس، أتھۍ منٛز چھُ مےٚ ڈِکلیئر کوٚرمُت کنسٹرکٹر تہِ۔ دوٚیِم چیٖز چھُ، مےٚ ووٚن تۄہہِ کہِ یہِ چھُ سپیشل ممبر فنکشن۔ کیٛازِ چھُ یہِ سپیشل ممبر فنکشن؟ کیٛازِ کہِ اَمیُک ناو چھُ سیم آسان کلاس نیم۔ کلاسَس چھُ ناو ٹیسٹ۔ وارٕ تھٲیِو یاد، کلاسَس چھُ ناو ٹیسٹ۔ گوٚو کنسٹرکٹر سٲنِس تہِ چھُ ناو ٹیسٹ۔ ترٛیٚیِم چیٖز چھُ سَمجھُن لایق۔ اَتھ چھُنہٕ رِٹٲرٕن ٹایپ کینٛہہ۔ تۄہہِ وٕچھِو فنکشن یُس آسان چھُ، فنکشن سِنٹیکٕس یُس آسان چھُ، تَتھ چھُ آسان return type, function name, argument تہٕ باڈی۔ یَتھ چھُنہٕ رِٹٲرٕن ٹایپ کِہیٖنۍ۔ یہِ گوٚو فنکشن نیم۔ فنکشن نیم چھُ same as a class name۔ ییٚتہِ چھُ ٹیسٹ، ییٚتہِ تہِ چھُ ٹیسٹ۔ یہِ گوٚو سُہ آرگوٗمٮ۪نٛٹ، یَتھ منٛز چھُنہٕ آرگوٗمٮ۪نٛٹ وٕنکیٚنَس کینٛہہ۔ ڈِیر سٹوٗڈنٛٹس، وۄنۍ کِتھ کٔنۍ کران چھِ أسۍ کنسٹرکٹر ڈِفاین؟ تۄہہِ چھُو پتہ کہِ ییٚلہِ أسۍ یہِ آوُٹ سایڈ کلاس کانٛہہ تہِ فنکشن ڈِفاین آسہِ کرٕنۍ، سُہ چھِ أسۍ کران with the help of scope resolution operator۔ تۄہہِ وٕچھِو تَمہِ خٲطرٕ، یَتھ چھِ وَنان، یُس یہِ فور ڈاٹٕس چھِ ییٚتٮ۪تھ، ژور ڈاٹ چھِ ییٚتٮ۪تھ، یِتھ پٲٹھۍ، یَتھ چھِ وَنان سکوپ ریزولوٗشن آپریٹر۔ تۄہہِ وٕچھِو، یِتھ پٲٹھۍ تہِ أسۍ یہِ فنکشن ڈِفاین کران چھِ آوُٹ سایڈ کلاس، تَمہِ خٲطرٕ کیٛاہ چھُ سِنٹیکٕس؟ تَمہِ خٲطرٕ چھُ syntax return type, class name, scope resolution operator تہٕ فنکشن نیم تہٕ آرگوٗمٮ۪نٛٹ لِسٹ۔ پَتہٕ گٔے باڈی۔ ڈِیر سٹوٗڈنٛٹس، یَتھ منٛز چھُنہٕ ریٹٲرن ٹایپ کینٛہہ۔ یہِ گوٚو تۄہہِ class name, scope resolution operator, پَتہٕ گوٚو فنکشن نیم، یُس سُہ یہِ، سُہ گوٚو کنسٹرکٹر، گوٚو ٹیسٹ، آرگومٮ۪نٛٹ گوٚو، یَتھ چھُنہٕ آرگومٮ۪نٛٹ کِہیٖنۍ، پَتہٕ گٔے اَمِچ باڈی۔ ڈِیَر سٹوٗڈنٛٹس، تھوڑا کَرٕ بہٕ بیٚیہِ تۄہہِ اَتھ کُن یہِ۔ کنسٹرکٹر گوٚو کیٛاہ؟ یہِ چھُ اَکھ سپیشل ممبر فنکشن۔ گوٚو کہِ یِژ پھِرِ أسۍ یہِ آبجیکٹ کرٛییٹ کران چھُ کُنہِ کلاسُک، ایٹ the same time چھُ اَمہِ کٮ۪ن ڈیٹا ممبرن منٛز ویلیوٗ گژھان۔ گوٚو أسۍ چھِ ڈیٹا ممبٲرٕس ہٮ۪کان ایکسیس کٔرِتھ۔ تَمہِ خٲطرٕ چھِ أسۍ کنسٹرکٹر استعمال کران۔ اگر أسۍ اَمہِ برٛونٛہہ ٲسۍ أسۍ کران کٲم، أسۍ ٲسۍ آبجیکٹ کران کرٛییٹ، پَتہٕ ٲسۍ أسۍ یہِ ڈاٹ آپریٹر کران استعمال۔ تہٕ تَمہِ سۭتۍ ٲسۍ یہِ، تَتھ ٲسۍ وَنان ایکسیس آپریٹر تہِ، تَمہِ سۭتۍ ٲسۍ أسۍ ڈیٹا ممبٲرٕس ایکسیس ہٮ۪کان کٔرِتھ۔ گوٚو کہِ ڈیٹا ممبرن منٛز ٲسۍ أسۍ ویلیوٗ ہٮ۪کان دِتھ۔ کہِ وۄنۍ یِژ پھِرِ کنسٹرکٹر چھُ، کنسٹرکٹر چھُ استعمال گژھان، یہِ چھُ کران کٲم، آٹومیٹِک اِنشلایزیشن گژھان چھُ۔ گوٚو آٹومیٹِکلی چھُ کال گژھان، یہِ کمپایلر چھُ اَتھ آٹومیٹِکلی کال کران، یہِ چھُ پانے کال گژھان at the time when the object of its class is created۔ گوٚو یِژ پھِرِ ییٚمہِ تہِ کلاسُک، یَتھ منٛز یہِ ڈِفاین آسہِ، ڈِکلیئر آسہِ گوٚمُت، تَمہِ کلاسُک آبجیکٹ أسۍ کرٛییٹ کران چھِ، تِژے پٲٹھۍ چھُ یہِ پانے کمپایلر اَتھ کال کران کہِ اَتھ منٛز کیٛاہ چھُ آسان باڈی، سُہ چھُ ایگزِکیوٗٹ گژھان۔ بیٚیہِ ووٚن مےٚ کہِ یہِ چھُ سپیشل ممبر فنکشن۔ سپیشل چھُ ییٚمہِ لحاظ کہِ اَمیُک ناو چھُ آسان same as the class name۔ ییٚتہِ چھِ أسۍ کلاسَس ناو ٹیسٹ، ییٚتہِ چھِ أسۍ کنسٹرکٹرس تہِ ناو ٹیسٹ۔ وارٕ وٕچھِو۔ دوٚیِم چیٖز ووٚن مےٚ کہِ یہِ چھُ کران ڈِکلیئر أسۍ پبلِک سیکشنس منٛز۔ ڈیٹا ممبٲرٕس ہٮ۪کان چھُ، ڈیٹا ممبٲرٕس یا ممبر فنکشنز یِم چھِ، مثال أسۍ چھِ کران کٲم، کلاسس منٛز چھُ ہٮ۪کان پبلِک تہٕ پرٛایویٹ تہٕ پروٹیکٹڈ سیکشنز ٲسِتھ۔ یُس یہِ کنسٹرکٹر چھُ اَسہِ، یہِ چھِ أسۍ کران پبلِک سیکشنس منٛز ڈِکلیئر۔ پتہٕ ڈِفاین ییٚلہِ أسۍ یہِ کران چھُ، ییٚلہِ، یہِ چھُ تۄہہِ پتہ، پرٛیٖویَس لیکچرن منٛز ووٚن مےٚ تۄہہِ، ییٚلہِ أسۍ آوُٹ سایڈ کلاس ڈِفاین کران چھِ فنکشن، سُہ چھِ أسۍ کران with the help of scope resolution operator۔ أسۍ چھِ لیکھان class name, scope resolution operator تہٕ فنکشن نیم۔ کلاس نیم چھُ ٹیسٹ، سکوپ ریزولوشن آپریٹر تہٕ ٹیسٹ یُس چھُ، یہِ چھُ کنسٹرکٹر، فنکشن نیم، تہٕ یہِ گوٚو سُہ آرگومٮ۪نٛٹ، یَتھ منٛز چھُنہٕ کانٛہہ آرگومٮ۪نٛٹ، یہِ گٔے باڈی۔ یہِ چھُ کہِ أسۍ کِتھ کٔنۍ چھِ ہٮ۪کان ڈِفاین کنسٹرکٹر کٔرِتھ۔ اِنشاء اللہ نٔیِس لیکچرس منٛز ووٚن مےٚ تۄہہِ کہِ ڈِفالٹ آرگومٮ۪نٛٹ، تہٕ سُہ پَرو أسۍ نٔیِس لیکچرس منٛز تہِ اِنشاء اللہ۔ سُہ گژھِ پوٗرٕ پٲٹھۍ انڈرسٹینڈ تۄہہِ تَتھ منٛز، ڈِفالٹ آرگومٮ۪نٛٹس گٔے کیٛاہ تہٕ آرگومٮ۪نٛٹس کیٛاہ گٔے، پیرامیٹرایزڈ آرگومٮ۪نٛٹ چھُ، واریاہ کنسیپٹس چھِ، یِم کَرو تۄہہِ کلیئر اِنشاء اللہ نٔیِس لیکچرس منٛز۔ تہٕ اِنشاء اللہ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ شُکریہ۔